If I bleed tonight, if I am sad tonight, I don't have a job to find. And if I work tonight, if I'm so tired tonight, I'll fall asleep when I'm home. When I'm اویس بہ بناو ام سندی بی رول تو یہ کران بہ شوٹ تو ایکسائٹنگ روز بہت فی الحال تم سی پیارا سہ کت ہور پنس آفسس من کتھا کام رچا تو وچو ازیک دہ کت میون دوس ونکس کیمرہ شائع امس عادت کہ تھوڑا منچان ہے تاز منچان اے آج چی میں فلم بنا چی شاٹ آپ میس بلاگس من ہاں ویڈیو ہے کھانا اچھا بوڑھ قشن تاون کھوچان یتھے تھوڑا آن لائن پن پوسٹ ویڈیو کرا باقی چیز کی کیا کنزرویٹو سوسائٹی مگر ہم باقی کلچرس باقی لک باقی کنٹریزن ہند یا موسٹلی ہندوستان نیبر دے آر مور ان ٹو دس تمہ انٹرسٹ ولاگنگ کرنس باقی چیز تھوڑا کشر تھوڑا ہیزٹنٹ آسان کرنس مز اس پہ ام اس یہ چیز ام مزہ تھوڑا نیبر نیرن تو چیز ایکسپلور کریں باسان بس گوشر اس حرکت کران بٹ چلان چلو میان سے ملے والے انسپریشن تو تم کر پگہ یہ سٹارٹ کباب شاپس مز ڈونر کباب تک ماز خطرناک ماز کشر کباب اصل نہ تیس غلطی کر اس آئے بیس دوس ہم سمکھے لکیلی اخ تمو مجھے کزن بیاکھ اس کلوز دوست فیروز تہ سو اکثر وچ میانے ویڈیو مز تھو نظر تھی اوکا لپر تھا یہ نفر واحد نفر ہم کر اوترے جوائن تو ونکی پہ یہ لپر تھا اگر ہم سے گرک آسان وچان آفس تو بند کر محنت ہوں بند کت پہ کران امس ہوں تمام چیز اس گھنٹہ ٹوٹ ٹوٹ اکوٹے یہ تو صرف آن بت اچھی یہ ٹھنڈ آسان بت بت کت بت ضروری کشر چل بت ور کہین دس کیمرا از ناٹ ورتھ کیپچرنگ می پلس دا کیمرا مین کیمرا مین سکلز آر ٹو بیڈ ویری بیڈ دیٹ آئی ڈونٹ وانٹ گیٹ کیپچر فرام ہم سو ہی ڈزنٹ ڈیزرو ٹو کیپچر می سوری یہ فتنہ گور بوڑھ بار فتنہ گور یہ کھیلا میں نوکری ونکس پکان ریسٹورنٹس کن اس سک بچ تو اس سوچ کھمو گڑ بت تو پت پکو بروٹ تو بت مکلو اس فام چن پھرت سرسے فیروز صاحب کیا ونان اس ریکارڈ گوم تھی وی کت گھو وی تیاری کن جائیں گھنٹہ ڈسکس کرنا کت گھو تو روزان لپر تھمس آٹس فیروز صاحب کت گھو چیز ترا باضابطہ وتہ بڑ مزہ آو
ہارسس وچھتہ ہارس کیا چھکھ گڈ کھیوان اتھ کیت کیا چھس کیا کھیوان تما ہا یہ یہ سو یہ جتوم اک ٹوٹل کھن خطر چھکر ڈائٹ نا یارڈ کو چھو وز ایم سن فون از اتھ وناشا فون پھرن نو ونا ہن ضروری تہ تھاو تہ فون ارے ماریو ٹاریو ٹیچ بوان نان کو کیا سو یار جی بیا گارتا چونگو دوبیا سن کیا جن کوشش کران گاتو بیمو تے کوئی مو تا نو مدد اش کوشش اچھا اچھا او تھی بیچ پر گاس مگر یہ پڑی یور چا او اس پر ونا بیچ پر تو گاس کیا چ بیچ پر گاس ایجن دا کرم اے سی سی تے ونگ مو تا اپ اے یوت گارم چھے تے یوت گارم چھے مہیش نام اصل کوش بینج ماشک مزدور شخص نفر مزدور شخص آفس ضروری بلڈنگ پکنچ بیچ ہیلیکاپٹر وڑاوان اس پہ چھم رٹان ٹریننگ بڑ بڑ ہیلیکاپٹر وڑاونے کی بڑا زبردست چیز یم کرن بے ایکل ٹرائی بے ہور کھالنس تم سے پا کیا ہور کنا خطرناک أکس جائے واریاہ زبردست جائے ہاو بہٕ تۄہہِ ییٚتہِ یِم ہیلیکاپٹر چھِ وڑاوان أتھۍ سۭتۍ چھِ یہِ پوٗرٕ ریگِستٲنی علاقہٕ تہٕ بَڑٕ خوٗبصوٗرت جاے تُہۍ ہیٚکِو وٕچھِتھ پوٗرٕ سیٚکھ یَپٲرۍ سٲرسٕے چھِ سیٚکھ چھِ خطرناک جانور تہِ آسان ریٹٕل سنیک چھُو تۄہہِ بوٗزمُت سۄ بَلاے تہِ ہیٚکہِ ٲسِتھ ییٚتہِ بیوٗٹِفُل جاے تہٕ أسۍ پَکو برونٛٹھ کُن وٕچھو اَتٮ۪تھ کیٛاہ چھُ بہٕ ہاوو تۄہہِ کیُتھ چھُ وٕنکٮ۪نَس بَڑٕ شور وٕنکٮ۪س نٮ۪بٕرۍ کِنۍ سٲنِس یِم چھِ یِم جہاز وڑاوان تہٕ مےٚ چھُ پانہٕ کَران واریاہ خۄش یِمَن جایَن حظ گژھُن یِم نٔے نٔے جایہِ چھِ آسان یہِ سینٛڈ چھِ سیٚکھ چھِ ییٚتٮ۪ن ریگِستان چھِ یِم سینٛڈ ڈیوٗنٕز چھِ یہِ چھِ بَڑٕ ایٚکسایٹ کَران مےٚ سو اِٹٕس ویری نایِس ٹُو بی ہِیَر کٔشیٖرِ منٛز ٲسۍ أسۍ نیران باقٕیَن باقٕیَن جایَن بالَن کھَسان پہاڑَن ہِلَن تَتہِ چھِ ییٖژاہ ٹیوٗرِسٹ جاے Looking back to those who lived in fear. There was nothing I could do.